دوٚپ أکۍ شخصن، دوٚپُن، اَسہِ حظ ووٚن یِمن، یہِ کیٛاہ کران؟ مےٚ کٔرۍزیو معاف، کینٛہہ مثال چھِ آسان، تُہۍ چھِو نہٕ پسنٛد کران، أسۍ تہِ چھِنہٕ پسنٛد کران، مگر مجبوٗری چھِ حظ۔ یہِ کیٛاہ حظ کران لٔڑکہٕ؟ یہِ حظ چھُ ایئرپورٹس منٛز کٲم کران۔ دوٚپُن، اَسہِ کیٛاہ سمجھ پننہِ جایہِ؟ اَسہِ آو تَمہِ اندازٕ وننہٕ، اَسہِ دوٚپ، یہِ آسہِ کم از کم ایروناٹیکل انجینئر۔ تو اَسہِ کوٚر رِشتہٕ، اَسہِ دوٚپ، یہِ چھُ ایئرپورٹ اتھارٹی کیٛاہ تام ہوے۔ دوٚپُن، خانٛدر ییٚلہِ گوٚو، کینٛہہ ٹایما گوٚو، اَسہِ چھُ ننان، أمِس چھُ ایئرپورٹس نیٚبرٕ کنہِ نٲیِد دُکان۔ مَس شیرُن، حلال تجارت، یہِ چھُنہٕ حرام۔ مگر پیش کوٚرُکھ تَمہِ اندازٕ، ہُم چھِ ایروناٹیکل انجینئرس پیاران۔ یہِ چھُ باربر شاپ أمِس ایئرپورٹس نیٚبرٕ کنہِ۔ ییٚلہِ وۄنۍ یہِ نوٚن گوٚو، اَمہِ سۭتۍ کیٛاہ گژھِ پتہٕ بُتھِ؟ رِشتس کیٛاہ گژھِ؟ بربٲدی۔ بعض رِشتہٕ چھِ پتہٕ مُصیبتن سۭتۍ برونٛٹھ پکان، مگر بعض چھِ پتہٕ اَڑوَتی پھُٹان۔ بیٛاکھ مثال چھِ، لٔڑکن دوٚپ، اَسہِ حظ چھُ زٔمیٖن ہیوٚتمُت فلٲنۍ جایہِ۔ دوٚپُن، پتہٕ ووٚن أمِس کورِ ہٕنٛدۍ أکۍ رِشتہٕ دارن، یہِ چھِ سرینگرٕچ مثال ونان، کورِ ہٕنٛدۍ رِشتہٕ دارن أکۍ ووٚن خانٛدرٕ بعد أمِس لٔڑکس، دوٚپُس، ہے، تۄہہِ کتھ جایہِ چھُو اَتہِ فلٲنۍ جایہِ یہِ زٔمیٖن ہیوٚتمُت؟ دوٚپُن، یہِ کتھ بڑے بڑان بڑان کہِ تُہۍ کم گوٚو اَسہِ پرٛژھن وٲلۍ؟ رِشتہٕ ژھیوٚن۔ أکِس رٮ۪تس منٛز ژھیوٚن رِشتَے۔ تِکیٛازِ تِمو اوس ہیوٚتمُت سُہ زٔمیٖن کتہِ؟ آسمانس پٮ۪ٹھ، کنال 10 ترٕہ۔ زٔمیٖنس پٮ۪ٹھ اوس نہٕ تتھ کاغدا واغدا۔ یہِ چیٖز کیٛاہ چھِ کران؟ واریاہ لوٗکھ چھِ، تِم چھِ دِوان زیورات خانٛدرس پٮ۪ٹھ۔ ییٖتیٛاہ لچھ، تیٖتیٛاہ لچھ۔ خانٛدر گژھان، یہِ حظ چھُ اَسہِ وۄزُم ہیوٚتمُت فلٲنِس۔ قولوا قولا سدیدا۔ بیٛاکھ جماعت، یُس زن ساروی کھۄتہٕ بوٚڑ ظُلُم کٔشیٖرِ منٛز گژھان، چاہے سُہ جایداد کِس ناوس پٮ۪ٹھ دیٖتن یا مہر کِس ناوس پٮ۪ٹھ دیٖتن۔ یُتھُے یہِ کوٚر أمۍ ادا، خانٛدر یُتھُے گوٚو، گۄڈٕنِکی، بعض لوٗکھ چھِ گۄڈٕنِکی ہفتہٕ پٮ۪ٹھ، بعض چھِ گۄڈٕنِکی دۄہ پٮ۪ٹھ، وۄنۍ دیٖزِ ژٕ یِم لچھ واپس۔ چاہے جایداد ٲسۍتن یا مہر۔ یہِ چھُ تعجب کران اکھ انسان کہِ یہِ مہر کِتھ پٲٹھۍ رٹہِ اکھ خاندار پننِس اہلیس نِش واپس۔ اللہ تعالیٰ فرمان، فلا، وآتيتم إحداهن قنطارا، اگر تۄہہِ سۄنہٕ سُنٛد پہاڑ دیُتمُت آسہِ، فلا تأخذوا منه شيئا، یِنہٕ تَمہِ منٛز اکھ رژھ رٹکھ۔ أمِس کیٛاہ چھُ باسان، مےٚ دِتۍ 10 لچھ رۄپیہِ أمِس کورِ، موٗدۍ، وۄنۍ بنے یِہوٚے تہٕ بہٕ روٗدُس نہٕ کُنی۔ رۄب فرمان، اگر پہاڑ سۄنہٕ سُنٛد چھُ دیُتمُت، یہِ اکھ رژھ واپس۔ أتأخذونه بهتانا وإثما مبينا۔ تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ واپس حٲصِل؟ بہتان، تیٚلہِ اوسا یہِ بہتان تُہۍ یُس یہِ دِوان ٲسِو؟ پتہٕ چھُو تُہۍ بوٚڑ گۄناہ یہِ مَکہِ ہٮ۪وان کہِ ییٚمۍ سٕنٛز تۄہہِ آبیٲری کرٕنۍ، تٔتھۍ پٮ۪ٹھ چھُو تُہۍ ظٲلِم بنان۔ تُہۍ وٕچھِو میجارٹی کشمیر کٮ۪ن نکاحن اندر خاندارو یا وٲرِویو مالٕے ہڑپ کوٚر۔ بعض جاین چھُ تمہِ کھۄتہٕ تہِ عجیٖب حالت۔ تقریباً گٔے 8-10 ؤری نیاے۔ کوٗر چھےٚ مالِنہِ۔ وۄنۍ وٕچھِو تُہۍ پانے، بچہِ تہِ دربدر، سورُے کینٛہہ۔ لاسٹس ووٚنُس مےٚ تِمو، مسلہٕ کیٛاہ چھُ؟ دوٚپُکھ، مسلہٕ حظ چھُ، یِمن چھِ اَسہِ نِش، أمِس کورِ نِش 50,000 رۄپیہِ۔ تِم چھِ تٔمِس خرٕچ گٔمٕتۍ، تٔمۍ چھِ خرچٲومٕتۍ تہِ۔ ہُم چھِ دَپان، تِم کر واپس۔ 10 ؤری گٔے تٔمِس مالِنہِ۔ یہِ کُس رِشتہٕ، یہِ کتھ خٲطرٕ کوٚرمُت، یہِ اَسہِ تٔمِس دیُت؟ کیٛاہ مثال دِژ حضرت رحمت للعالمین صلی اللہ علیہ وسلم؟ کۭتیٛاہ شایستہٕ ٲسۍ، تِہِنٛدِ کھۄتہٕ آسہِ حظ دُنیاہَس منٛز کانٛہہ شایستہٕ؟ أمِس دِنہٕ وٲلِس تہٕ واپس وٹن وٲلِس فرمووُکھ، کون الذي يرجع في قيئه، صحیح بخاری کِس روایتس منٛز۔ الراجع في هبته، ییٚمۍ دیُت، ہبہ چھُ مہر تہِ، ہبہ چھُ گفٹ تہِ۔ ییٚمۍ دیُت، پتہٕ دوٚپُن، أنِو واپس۔ کل ہوٗن، الذي يرجع في قيئه، یس الٹی آیہِ ہوٗنِس، پتہٕ چھُ سُہ الٹی تتھ ہوٗن تتھ واپس تُلان۔ یہِ گوٚژھ آسُن گرن منٛز لڑٲے، سمجھو بہٕ کیٛاہ چھُس ونان؟ لڑٲے گٔژھ آسٕنۍ یہِ کہِ خاندارِنۍ چھےٚ خاندارس دپان، تلہٕ حظ یہِ رٹھ، وٲرِوِس دپان، تلہٕ حظ یہِ رٔٹِو۔ تِم گٔے دپان، ہے، ہاشا، چھُنہ، أسۍ چھِ نوکر، اَسہِ تُل تھپھ، اَسہِ نہٕ، یہِ نہٕ۔ یہِ گوٚژھ آسُن فہم۔ مگر الٹہٕ کیٛاہ چھُ؟ یعنی گٔژھ آسٕنۍ دک دک، أتی تھٲیِو، أتی تھاوٕنۍ۔ چھِ چلان تھپھ تھپھ، یوٗرۍ دِیِو، یوٗرۍ دِیِو۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے اصلُک ہدایت۔ قولوا قولا سدیدا۔ رۄب فرمان، فٲیدٕ کیٛاہ چھُ؟ يصلح لكم أعمالكم۔ ییٚلہِ تُہۍ سیوٚد تہٕ پوٚز ؤنِو، تُہنٛدٮ۪ن کارن دی سیٚزر حضرت اللہ جل شانہ۔ ويغفر لكم ذنوبكم۔ اچھا، کٔشیٖرِ منٛز کیٛاہ چھُ معاملہٕ؟ رب فرماوان، تُہۍ ؤنِو سیوٚد تہٕ پوٚز، تُہنٛدٮ۪ن کارن دی سیٚزر حضرت اللہ جل شانہ۔ کٲشرِس ییٚلہِ دٔپِو تُہۍ پوٚز وَن، دَپہِ، ہاں، کوٚرُتھ تیٚلہِ کار چوٚلُے، ییٚلہِ ژٕ پوٚز وَنکھ۔ یعنی رب فرماوان، تُہنٛدٮ۪ن کارن گژھِ کامیٲبی۔ سون ایمان، أسۍ گژھو پوٚز وننہٕ سۭتۍ برباد۔ وۄنۍ کون پوٚز، رب سُنٛد حض کِنہٕ سون؟ رب فرماوان، پزرٕ سۭتۍ لٔبِو تار۔ مےٚ چھِ پتہ وقتی طور چھِ أمِس پزرٕ وٲلِس مُشکِلات یِوان، مگر آخر پتولاکن چھِ سٲری أمۍ سٕے، انشاءاللہ، رب سٕنٛدِ فضلہٕ سۭتۍ واہ واہ کران۔ اذانُن ٹایم گوٚو۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ وٕچھِو، یہِ چھِ اتھ ونان چھِ یِم باٹم لاین، یعنی سُہ آخری سُہ مورل یتھ ونان چھِ، خلاصہ کلام۔ خاندر، یہِ چھُ أکِس اِنسان سٕنٛز اکھ ایٖمٲنی تکمیٖلٕچ کوٗشِش، من تزوج فقد استکمل نصف الدین۔ سون نکاح چھُنہٕ اِنسٲنی ضروٗرت تہٕ بس، سون نکاح چھُ تَمہِ برونٛٹھ ایٖمٲنی ضروٗرت۔ یہِ نکاح گوٚژھ گژھُن رب سٕنٛدٮ۪ن فرموٗداتن تحت، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرموٗداتن تحت۔ بُتھِ یۄس زندگی یِنہٕ واجِنۍ چھِ ازدوٲجی، سۄ تہِ گٔژھ تِمنٕے اصوٗلن تحت چلٕنۍ۔ یہِ چھُ رشتہٕ محبتس خٲطرٕ، سُے محبت گوٚژھ قانوٗن نہٕ، چالٲکی مکٲری نہٕ، محبت سۭتۍ گوٚژھ یہِ رشتہٕ برونٛٹھ پکناونہٕ یُن۔ یِتھ پٲٹھۍ یہِ ربن فرمو، وجعل بینکم مودۃ ورحمۃ۔ ہاں، بیٚیہِ فرمو ربن، یہِ چھُ سکوٗنُک سبب، یہِ گوٚو سکوٗنکُے پروگرام بناونہٕ یُن۔ مگر تتھ کیٛاہ چھُ ییٚلہِ تُہۍ بوزان سکوٗن؟ أسۍ چھِ دپان، گوٚو میٲنِس بٲژس چھِ واریاہ کمزوری، سُہ چھُنہٕ میانہِ خٲطرٕ 100% سکوٗن بنان۔ پنُن مسلہٕ چھُنہٕ اَسہِ پَیی، أسۍ کَتہِ چھِ کھڑا۔ یہِ چھُے ژےٚ بازے ووٚومُت زہر، تَمچی نفرت چھُکھ ژٕ اورٕ یہِ حض یہِ لونان۔ یُس الجزاء من جنس العمل۔ یُس اِنسان یہِ وَیہِ، سُہ چھُ تی لونان۔ یوٗتاہ أکِس اِنسانَس یہِ محبت تَگہِ وَوُن اَتھ رِشتَس منٛز، انشاءاللہ تیوٗتاہ لونہِ سُہ یہِ محبت۔ پَتہٕ چھُ عفو و درگُزر۔ رِشتَس خٲطرٕ چھُ لٲزِم درگُزر۔ أچھ وٹنہِ، تٔتھۍ چھِ ونان پردٕ۔ توے آو وننہٕ اتھ، ہن لباس لکم و انتم لباس لہن۔ عٲب چھُ موجود أنٛدرٕ کنہِ، پٮ۪ٹھ چھُس لباس۔ یِہوٚے گوٚو بٲژ۔ یہِ ونہِ نہٕ، ہے، مےٚ ووٚن حضرت صدیق سُنٛد پوٚز، أمِس چھےٚ نم نم خٲمی۔ یہِ چھُنہٕ تیٚلہِ خانہٕ دار، یہِ چھُنہٕ تیٚلہِ پردٕ، یہِ چھُنہٕ اسلٲمی نکاحٕے۔ أمۍ ٲسۍ تن مدینہ پٮ۪ٹھ خٔزٕر أنۍمٕتۍ وٲگراوٕنۍ کِنۍ۔ یوٚتام نہٕ یہِ لباسُک پہلو سمجھِ، لباس گوٚو، خٲمی چھےٚ، کوتٲہی چھُ، عٲب چھُ موجود، مگر یہِ چھُ تتھ پٮ۪ٹھٕ پردٕ۔ ییٚلہِ یِمن اصوٗلن تحت أسۍ پکو، یِم اصوٗل چھِ تِم، یِم ربن ہیٚچھنٲے بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمو، امی سۭتۍ چھِ أسۍ گژھان کامیاب کِنہٕ ناکام؟ کامیاب۔ کرنس خٲطرٕ تہِ ییٚلہِ یِم اصوٗل نِباوو، عملاوو، تہٕ رشتہٕ نِباونس خٲطرٕ تہِ ییٚلہِ یِمے اصوٗل أسۍ نِباوو، یِم ربن دِتۍ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمو، تٔتھۍ فرمووُکھ، ومن یطع اللہ، یُس مانان چھُ اللہ تعالیٰ سُنٛد۔ کتھ منٛز؟ نکاح کرنس منٛز تہِ، بطور خاص چھُس بہٕ عرض کران۔ بیٚیہِ نکاح پتہٕ اتھ پکناونس اندر، قدر کرنس منٛز۔ ورسولہ، بیٚیہِ چھُس مانُن کُہُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقد فاز فوزا عظیما۔ یِمے لبن بٔڑ کامیٲبی۔ وۄنۍ چھُنہٕ ٹایم۔ بٔڑ کامیٲبی کیٛاہ چھِ؟ بٔڑ کامیٲبی چھِ، گۄڈٕنیتھٕے چھُ یہِ ازدوٲجی زندگی ہٕنٛدِس سکوٗنہٕ سۭتۍ گژھان مالا مال۔ أمِس ٲسۍتن کم تہِ مُصیٖبت پننہِ سمٲجی زندگی منٛز، اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن پنٕنۍ حفاظت۔ مگر ییٚلہِ یہِ گرٕ واتان چھُ أمِس بٲژس نِش اکہِ کلامہٕ سۭتۍ، بلکہِ یہِ حدیث شریف، ییٚلہِ یہِ وٕچھان چھُ، تس کُن وٕچھنہٕ سۭتۍ چھُ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن ہتہٕ وادن مُصیٖبتن بیٚیہِ تِمن زخمن تتھ خٲطرٕ تھاوان علاج۔ امہِ پتہٕ روٗد آخرت، آخرتس منٛز تہِ چھُ یہِ کامیاب۔ بیٚیہِ بلکہِ پننٮ۪ن محارمن منٛز، یُس بیٚکہِ سٕنٛزِ کورِ ہٕنٛز قدر کرن وول آسہِ، تٔمۍ سٕنٛزن کورٮ۪ن ہٕنٛز قدر کرن وول چھُ تُلان حضرت اللہ جل شان، تٔمۍ سٕنٛزن ہمشیرن، تٔمۍ سٕنٛزن کورٮ۪ن قدر کرن وٲلۍ۔ اس لیے فاز فوزا عظیما چھےٚ بٔڑ کامیٲبی، دُنیاہس منٛز تہِ سکوٗنٕچ کامیٲبی، آخرتس منٛز رب سٕنٛدِ رحمتٕچ تہٕ مغفرتٕچ کامیٲبی۔